سُہ چھُ باضٲبطہٕ نار لگان زن شاہ بادشاہ، یِم چھِ سٲری شِرکیہ نار، امہِ سۭتۍ چھِ اِنسان سٕنٛدۍ اعمال زایہِ، یہِ چھُ کُفریہ نار، لیکِن تِم چھِس بَچان اَتھ نِش. اوترٕ چھُ تٔمۍ سُنٛد ویٖڈیو اکھ آمُت، تَتھ منٛز چھُ سُہ وَنان تٔمۍ سُہ چھُ سۭتۍ سُہ نفر یُس بیٛاکھ مولوی چھُ سُہ کیٛاہ چھُ وَنان، وَن ییٚمہِ سایڈٕ چھِ یِم دستگیٖر، ییٚمہِ سایڈٕ چھِ علمدار، کیٛاہ چھِ وَنان، ییٚمہِ سایڈٕ دستگیٖر اَسہِ مہ چھُ کِنہٕ أسۍ چھِ مٔتھۍ، وۄنۍ چھِ مارکیٹ منٛز آمُت کُم، سُہ چھُ تَتہِ وَنان، تٔمِس چھُ وَنان کہِ ییٚمۍ ہسا دِژ پنٛنہِ طرفہٕ پونٛسہٕ، وَنان چھِ نہ یہِ چھِنہٕ میٛانہِ طرفہٕ کِہیٖنۍ، میون خۄدا چھُ قٲدِر، یہِ چھِ تٔمۍ سٕنٛدِ طرفہٕ. اور قٲدِر بابَس چھُ سُہ باضٲبطہٕ کیٛاہ وَنان، تٔمۍ سٕنٛدۍ نار باضٲبطہٕ، تۄہہِ آسوٕ وٕچھمُت قٲدِر بابَس کیٛاہ چھِ لَگان وٕنۍکٮ۪نَس نار. ییٚلہِ یِم نار مٮ۪مبَرَن پٮ۪ٹھ لٔگۍ، اَکھ ذِمہٕ دار نفر ییٚمِس لوٗکھ دیٖن کے اعتبار وٕچھان، تٔمۍ سٕنٛدِ طرفہٕ یِم نار لَگان اور شِرکیہ نار لَگان، اَگو چلو تٔمِس پانَسٕے مَہدُ نہ، تِم چیٖز چھِ عوامَس منٛز تہِ. اور تۄہہِ کیٛاہ چھُو باسان کہِ ساروی کھۄتہٕ زیادٕ مُشکِل اگر کانٛہہ ٹاپِک چھُنہٕ بیان کَرُن، سُہ گوٚو توحیٖد. اور تعجُبٕچ کَتھ چھِ حظ پَتہ کیٛاہ، یِم شِرک چھِنہٕ حظ کَران، یِم چھِ حظ پَتہ پانَس کیٛاہ ٹایٹَل چھِ دِوان، عاشقِ رسوٗل، کیٛاہ دِوان پانَس ٹایٹَل، نبیٖن یُس 53 ؤرۍ محنت کٔرنَس توحیٖدَس پٮ۪ٹھ، تَتھ کیٛاہ پھِرومو آب، کیٛاہ پھِرو، اَسہِ شُروٗع سُہ دیٖنٕے مِٹٕے، نبیٖن دِژے توحیٖدٕچ دعوت، تَنہٕے تَنہ چھُ رۄب خالق مالِک، رِزق دُن اولاد دِنہٕ وول. نبیٖس ییٚلہِ ووٚنُکھ یارَس أسۍ کَرو تۄہہِ سجدٕ، نبیٖن کیٛاہ ووٚن، سجدٕ اگر کٲنٛسہِ جٲیِز آسہِ خانٛدارٕے وَنان بہٕ سُہ کَرٕ خانٛدارَس، نَتہٕ چھِنہٕ کٲنٛسہِ. نبیٖن دیُتُس پانَس سجدٕ کَرنہٕ، نبی چھِ یِوان سجدٕ کَرنہٕ، ما چھِ یِوان کِہیٖنۍ، منٛگُن کَتھ چھُ رۄبَس. نبی سٕنٛز پوٗرٕ زِندگی ہِنٛز محنت ٲس یِہوٚے، یُس نفر تَتھ آب پھیرِ، نبیَس خِلاف کانٛہہ دیٖن نوٚو ایٖجاد کَرِ، سُہ کیٛاہ چھُ پانَس وَنان، عاشقِ رسوٗل. وۄنۍ یُس نفر توحیٖد بیان کَرِ، تٔمِس چھِ پَتہٕ تٔمِس کیٛاہ چھِ وَنان، یہِ ہو گیا وَہابی، یہِ کیٛاہ گوٚو. یُس نفر شِرکَس منٛز آسہِ نہٕ، شِرکَس چھِ پَتہٕ شِرکَس کیٛاہ ووٚنُکھ، تُہۍ چھُو وٕچھمُت یہِ جانوَر سور، سُہ چھُ ہمیشہِ آسان گَنٛدَس منٛز، ناپٲکی منٛز، سُہ چھُنہٕ اَصٕل جایہِ روزان، اور شِرک کَرن وول تہِ چھُ ناپٲکی منٛز روزان. قرآنَس منٛز چھِنہ اِنمل مُشرِکوٗنا نَجَس، کیٛاہ چھُ ووٚنمُت، اِنمل مُشرِکوٗنا، یُس مُشرِک چھُنہٕ حظ یہِ چھُ آسان نَجَس. اور ییٚلہِ مُشرِک نَجَس روٗد، نَجَس چھِ ناپاک آسان، کیٛازِ یہِ چھُ آسان ناپٲکی منٛز، شِرکَس منٛز، کُفرَس منٛز آسان پھَسیومُت اوس، یہِ چھُنہٕ توحیٖدَس منٛز آسان. رۄبَس علاوٕ کانٛہہ تہِ منٛگُن، حاجت روا، مُشکِل کُشا، داتا، اولاد دِنہٕ وول، رِزق دِنہٕ وول، پریشٲنی دوٗر کَرنہٕ وول، اور آسٲنی دِنہٕ وول، رۄبَس علاوٕ کٲنٛسہِ سَمجھُن، اَتھ کیٛاہ وَنو، شِرک کُفر چھِ حظ کِنہٕ نہ. حالانٛکہِ قرآنَس منٛز چھِ رۄب، رۄب چھِ وَنان پَروَردِگار، پَروَردِگار چھِ وَنان پالنے والا، یُس پالہِ، پالا کُس چھُ، اگر تُہۍ چھُو مول پالا، تُہۍ مہ پیٚیِو وۄنۍ پیٚتٕر دِیِم أڑۍ پونٛسہٕ پَتہٕ دِیِم ہمساے، نہ، سورُے کینٛہہ ذِمہٕ دٲری کُس چھُ رَٹان، مول چھُس رَٹان کِنہٕ اور مولٕے چھُ اِنسانَس. یِتھَے کٔنۍ یہِ رۄبہِ کایِنات چھُ پالنہٕ وول، رۄب چھُ وَنان بٕے پالمو، اور رۄبٕے چھِ ہر چیٖز دِوان. وۄنۍ کَتہِ چھِ اَسہِ بیٚکِس کیٛاہ وَنان منٛگُن، وۄنۍ کَتہِ چھِ اَسہِ برٛونٛہہ کِنۍ کیٛاہ بیٚیہِ کٲنٛسہِ نِش جُکُن، کٲنٛسہِ منٛگُن مٔہ حظ چھِ اَسہِ کٔمِس چھُ منٛگُن. اَتھ چھِ سِمپٕل جگہ، مےٚ ؤنۍتو سُہ کُس چیٖز چھُ یُس رۄب ہیٚکہِ نہٕ دِتھ کِہیٖنۍ. اور بہٕ وَنمو اَکھ چیٖز توحیٖد کِس بارَس، وٕچھو یِم عوامَس منٛز غلطی کیٛاہ چھِ گژھان اور کوتاہ خطرناک چھِ. اَکھ نفر چھُ، یہِ گوٚو بٮ۪مار، ٹھیٖک چھِ حظ، بٮ۪مار کٔمۍ کوٚر، یہِ چھِ سارنٕے کَنسٲرٕن، یہِ چھِنہٕ کٲنٛسے، چاہے شِرک کَرَن وول کانٛہہ تہِ، یہِ چھِ وَنان بٮ۪مٲرۍ دِژ مےٚ رۄبَن، یہِ چھِ حظ کَنفٲرٕم بٮ۪مٲرۍ کٔمۍ دِژ رۄبَن، شِفا کُس دی. لیکِن یہِ چھُ وۄنۍ گژھان باقٕیَن دربارَن پٮ۪ٹھ شِفا منٛگنہِ، گویا کہِ رۄب بَنیو ظٲلِم، تٔمۍ کیٛاہ دِژ بٮ۪مٲرۍ، اور یِمَن نِش یہِ گوٚو شِفا منٛگنہِ، سُہ کیٛاہ بَنیو مہربان رحیٖم بَنیو سُہ، نوز بِلا سُہ منوز بِلا، تٔمۍ کیٛاہ شوٗر أمِس بٮ۪مٲرۍ تُلِتھ. مِثال تہٕ وٕنکٮ۪نَس چھِ اَکثر شادی شُدہ یِمَن نہٕ کٲنٛسہِ بَچہِ چھِ آسان کینٛہہ، 5 ؤری 10 ؤری آسان گٔمٕتۍ، ٹھیٖک چھِ حظ کِنہٕ نہ، تِمَن چھِ پَتہٕ وَنان کہِ فَلٲنی پیٖرَس نِش لَگٲیِو چَکَر عیٖد، فَلٲنی زِیارتَس پٮ۪ٹھ، پَتہٕ چھِ تِم وَنان کہِ مےٚ ہَسا لَگٲو چَکَر، مےٚ کیٛازِ آو بَچہِ، یی چھِ حظ وَنان کِنہٕ نہ، ٹھیٖک چھِ حظ. تِمَن ؤنۍتو کہِ تۄہہِ اوسوُ نہٕ آو سُے بَچہِ کِہیٖنۍ، یہِ کٔمۍ سٕنٛز مرضی ٲس، تِم کیٛاہ چھِ وَنان، اللہ تعالیٰ سٕنٛز. پَتہٕ ؤنِو یہِ کَتہِ میلیو، تِم کیٛاہ چھِ وَنان، گویا کہِ رۄبَن دیُت نہٕ بَچہِ کِہیٖنۍ، تِمَن اوس نہٕ وٕنہِ تہِ بَچہِ کِہیٖنۍ، یہِ اوس تِمَن ظٲہری ظُلُم کِنہٕ اَصٕل ظُلُم اوس نہٕ تِمَن پٮ۪ٹھ، تِم ٲسۍ سَمجھان اَسہِ پیٚیہِ ظُلُم، اَسہِ چھِنہٕ بَچہِ، وۄنۍ کَتہِ مِلیو تِمَن بَچہِ زِیارتہٕ کہِ تھرٛوٗ، گویا کہِ تِمَن باسیو کہِ رۄب بَنیو ظٲلِم، ہُہ کیٛاہ بَنیو، حالانٛکہِ دِنہٕ وول کُس چھُ،